اسلام علیکم ورحمۃ اللہ وبرکاتہ یتھ ویڈیوس مز کرو اس کت بابر شیر سن کیونکہ تو چھ پانہ زانان پتمو کینسو دو پٹ بابر شیرس پٹ ہے واریہ زیادہ الیگیشن لگان نے بابر شیر نے ویڈیو کلپ گئی سوشل میڈیا پٹ واریہ زیادہ وائرل کینسن میڈیا پٹ پٹ لگو الزام تہ کہ کینسو ویڈیو وال ہسا کر مین امیج خراب مگر بابر شیر یوزن چھ یہ چھ خاص کر زن وائس آف کشمیر شیخ عمران صاحب چھ تمس معافی منگان کہ بیٚیہِ تہِ کینٛژن میٖڈیا والٮ۪ن چھِ معٲفی منٛگان بیٚیہِ چھِ اَتھ بارَس منٛز تہِ وَنان کہِ اگر ہَسا مےٚ کٲنٛسہِ قرض آسہِ ہیوٚتمُت یا پونٛسہٕ ہَسا کٲنٛسہِ چھِ روٚٹمُت تَتھ بارَس منٛز کیٛاہ بیان چھِ یہِ دِوان تُہۍ بوٗزِو تہِ پانہٕ تہِ اَمہِ پَتہٕ کَرو أسۍ بیٚیہِ تہِ کَتھ کیٚنٛہہ مگر بہٕ اوسُس تَمہِ ساتہٕ جذباتَن منٛز آمُت لاین مگر عمران صٲبَس میون دِلَس آسہِ لوٚگمُت تَمہِ خٲطرٕ چھُس وَنان بیٚیہِ تہِ تَمہِ خٲطرٕ معٲفی کیٛازِ مےٚ پَزِ نہٕ پٔرسٕنَل اَٹیک کَرُن کِہیٖنۍ وایِس آف کَشمیٖر شیخ عمران تٔمۍ سٕنٛدِ خٲطرٕ دۄن ترٛےٚ کوٚر مےٚ کوٚر نہٕ تٔمۍ سٕے سۭتۍ تِمَن چھُس بہٕ منٛگان پنٛنہِ طرفہٕ معٲفی کیٚنٛہہ دۄہو پٮ۪ٹھ آیہِ مےٚ پٮ۪ٹھ اِرِگیشَن لگاونہٕ اَمہِ خٲطرٕ چھُ قانوٗن اَمہِ خٲطرٕ چھُ کوٹ اَمہِ خٲطرٕ چھُ پُلیٖس اگر بہٕ کٲنٛسہِ دَرٕ دَپان اگر ییٚتہِ قرض دی نہٕ تہٕ ٲخرَتَس منٛز چھُ قرض نَکھٕ والُن مےٚ چھُنہٕ کوٚرمُت کِہیٖنۍ حٲصِل بہٕ اگر رۄپیہِ دَہ دَہ گٔژھ تٔمِس منٛگان سُہ اللہ تعالیٰ ہَس صُبحس شامَس نِمازِ منٛز اللہ تعالیٰ ہَس منٛگان اگر کٲنٛسہِ دَہ رۄپیہِ چھِ تَمہِ وٲلۍ کٔر قرض وٲلۍ نَکھٕ ییٚمِس تہِ کیٚنٛہہ تہِ لین دین چھُ اگر آسہِ تَمہِ خٲطرٕ چھُس بہٕ دِنہٕ خٲطرٕ تَیار آز اگر نہٕ آسہِ دَہہِ دۄہہِ تہِ دِمہوکھ مگر اللہ تعالیٰ ہَس چھُس بہٕ منٛگان ناظرین تۄہہِ آسہِ ویٖڈیو کِلِپ بِلکُل اَندَس تامَتھ وٕچھمٕژ یَتھ منٛز تۄہہِ سَمٕجھ آسہِ آمُت کہِ بابر شیر کیٛاہ چھُ بَنان تُہۍ کیٛاہ چھُ اَتھ بارَس منٛز وَنان کوٚمنٹ کٔرۍزیو.